السلام علیکم برادر۔ وعلیکم السلام، ٹھیٖک چھِو حظ؟ بس دُعا، ژٕ چھُکھ ٹھیٖک؟ اہن حظ، ٹھیٖک حظ۔ کیٛاہ کران آز کل؟ کامہِ دۄہ حظ کران۔ کامہِ دۄہ؟ اہن حظ۔ مَزٕ چھا کامہِ پٮ۪ٹھ؟ مَزٕ حظ چھُ کامہِ، مگر گرم چھُ ستاوان۔ گرم چھُ ستاوان یار، ڈِوا وِوا چٮ۪وان۔ ہے، السلام علیکم برادر۔ وعلیکم السلام، السلام علیکم۔ بٲے چھا ٹھیٖک؟ اَصٕل پٲٹھۍ یار۔ کیٛاہ چھِو کران ییٚتٮ۪تھ؟ یہِ کیٛاہ مشورٕ رژھا ٲسۍ کران کامہِ پٮ۪ٹھ؟ أسۍ لاگو شرط، مےٚ وٕچھ پیٖس اکھ۔ کیٛاہ پیٖس مطلب؟ مےٚ وٕچھ پیٖس اکھ۔ ژےٚ چھےٚ شانٛش کھٔژمٕژ؟ ہے، اَدٕ کیٛاہ، گۄڈٕ کُس یی مےٚ سۭتۍ؟ بہٕ ہاوو تۄہہِ۔ یہِ کیٛاہ گۄڈٕ نِن ژٕ؟ بہٕ ہاوٕ مےٚ سۭتۍ۔ تھاو نظر، ترٛاو نظر أمِس بۄنہٕ پٮ۪ٹھ ہیوٚر تام۔ پیٖس چھا زبردست؟ پیٖس چھِ زبردست۔ پَکھ مےٚ سۭتۍ۔ مےٚ لایق پیٖس۔ پَکھ ییٚتٮ۪تھ۔ پَکھ بیا ژٕ مےٚ سۭتۍ۔ وٕچھ، ترٛاو ہیٚرِ پٮ۪ٹھ بۄن تام نظر۔ او، ہیٚرِ پٮ۪ٹھ بۄن تام نظر ترٛٲو۔ پیٖس کیُتھ چھُ؟ پیٖس چھُ زبردست، مےٚ چھِنہٕ چوبرے کہِ بَنے مےٚ چوبرے۔ پَکھ یَپٲرۍ۔ بوز بیا کَتھ، بہٕ لاگو شرط، کیٛاہ لاگو؟ شرط۔ أنِو بیا اَتھ۔ أنۍ سا برادر۔ وَن بیا کیٛاہ چھُ؟ یہِ ہسا چھُ کوٗر برادر۔ وَن بیا کیٛاہ چھُ؟ یہِ آسہِ زٔنۍ برادر، مےٚ لایق۔ پیار 5 مِنٹ۔ آ، پیارا وۄنۍ۔ پیار 5 مِنٹ۔ یوٗرۍ یہِ۔ آ، یوٗرۍ یہِ، پیٲرِو 5 مِنٹ۔ ہے، تُہۍ کیٛاہ مشورہ کران ییٚتٮ۪ن؟ ہے، بہٕ اوسُس ہوٚتٮ۪ن، تُہۍ ٲسِو وَنان یہِ چھِ زٔنۍ، أڑۍ وَنان یہِ چھِ چۄبَر، بیٛاکھ وَنان یہِ چھِ لٔڑکہٕ۔ تُہۍ کیٛاہ کران؟ بہٕ ہسا چھُس زٔنۍ ژھانٛڈان، وۄنۍ کیٛاہ وَنہٕ؟ ہے، یِمَن أزکٮ۪ن لٔڑکَن ہا چھِ لعنت ؤژھمٕژ، لَوٕ پرٛاہ چھُ گوٚمُت۔ کیٛاہ چھُ گوٚمُت؟ اَسہِ اوس پَزے موہنیو۔ ہے، اَسہِ موہنیو، ہے۔ بائے بائے، ٹاٹا، گڈ بائے، گیا۔